السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز ۂرسہٕ۔ اَمہِ باپَتھ چھِ مےٚ رانہِ ہِنٛز مَژھ أنۍمٕژ تہٕ یہِ لٲج مےٚ یَتھ لیٚجہِ منٛز۔ فی الحال کَرَن بہٕ یہِ بویِل۔ سۭتی چھِ مےٚ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ دیُن۔ لیٚجہِ تھاوٕ بہٕ ٹھانہٕ ہن دِتھ۔ ماز چھُ گرٛٮ۪کان، وۄنۍ تُلہٕ بہٕ اَتھ پٮ۪ٹھ پٮ۪ٹھ یہِ پھوٚس تھوٚد۔ تُہۍ وٕچھتو ۂرسٕچ ریسِپی تہِ، بیٚیہِ بوٗزتو سوالَن ہُنٛد جواب تہِ۔ فلک جان، تۄہہِ اوس پٔتمہِ لَٹہِ سپیلِنٛگ مِسٹیک گٔمٕژ، تُہُنٛد سوال اوس نہٕ مےٚ سَمٕجھ یِوان کینٛہہ۔ وۄنۍ آو مےٚ سَمٕجھ، تُہٕنٛزِ مٔمی ممتاز جی چھُ پریشر آسان، اَمہِ باپَتھ وَنہٕ بہٕ تۄہہِ یہِ نُسخہٕ۔ تۄہہِ چھُ کٔتیٖر اَنُن، سُہ چھُ تھاوُن پیٖسِتھ، تَمہِ منٛز چھُ اوٚڑ چمچہٕ کالہٕ ترٛیشہِ گِلاسَس منٛز ترٛاوُن، گرم ترٛیشہِ گِلاسَس منٛز۔ صُبحٲے چھُ أمِس سُہ ترٛیشہِ گِلاس چیوٚن، سُہ ہیٚکہِ یہِ سکوٗشن تہِ کٔرِتھ۔ اللہ تعالیٰ بخشس شفا۔ یہِ نُسخہٕ تہِ آزمٲیِو تُہۍ، مگر أمِس گژھِ ڈاکٹری علاج ہن تھاوٕنۍ۔ بلڈ پریشر پیشنٹس گژھِ آزٕ سردی ہٕنٛدِس موسمس منٛز بڑٕ احتیاط کرُن۔ بیٚیہِ گژھِ نوٗن کھیوٚن کمٕے پہن، واریاہ کمٕے، ییٚمِس بلڈ پریشر آسہِ۔ مازَس تُل مےٚ یہِ پھوٚس تھوٚد، وۄنۍ ترٛٲو مےٚ اَتھ دالچیٖن، بٲدیان اکھ پیالہٕ، رُہنہٕ پھٔلۍ 10-12۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ زیُر، رۄنٛگ، مَرٕژ، سَبٕز ٲلہٕ، بَجہِ ٲلہٕ، أدرَک رَژھِ ہنا اَکھ تہٕ تیز پَتہٕ اَکھ۔ اَمہِ مٔزیٖد ترٛاوٕ بہٕ اَتھ اَجوایِن رَژھِ ہنا تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ نوٗن۔ کَترٲیِتھ چھُ مےٚ ڈۄڈ گَنٛڈٕ تھوٚومُت، سُہ تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ٹھانہٕ ہن، اَتھ لَگہِ پاکھ۔ تہٕ بہٕ کَرٕ تیٖتِس کالَس باقٕے تیٲری۔ تُہۍ وٕچھتو ریسِپی تہِ، بیٚیہِ بوٗزتو پنٛنٮ۪ن سوالَن ہُنٛد جواب تہِ۔ لیٚجہِ تھاوٕ بہٕ ٹھانہٕ ہن دِتھ تہٕ یَپٲرۍ کِنۍ اوس مےٚ توٚملہٕ پیٛالہٕ کھنٛڈ کالَے ترٛوومُت وَزوُن، یہِ چھُ مےٚ تھاوُن مِکسرَس منٛز پیٖسِتھ۔ یَپٲرۍ کِنۍ نِکراوَکھ بہٕ وۄنۍ گَنٛڈٕ تہٕ تُہٕنٛدٮ۪ن سوالَن جواب دِنہٕ خٲطرٕ تہِ درٛاے مےٚ گیپ۔ کینٛہو ویٖورو چھُ سوال کوٚرمُت زِ أچھ چھِ وۄزجہِ گژھان تہٕ أچھَن چھِ اوٚش تہِ وَسان۔ یِمَن تہِ یہِ پرٛابلِم آسہِ، تِمَن سارنٕے باپَتھ چھُ یہِ نُسخہٕ۔ لیٚدٕر چھِ ترٛاوٕنۍ آبَس منٛز، تَتھ چھِ گرٛٮ۪کھ کھالٕنۍ، پَتہٕ چھِ تَمہِ لیٚدرِ آبہٕ سۭتۍ أچھَن أنٛدۍ أنٛدۍ دیُن ٹَکور، أچھَن منٛز چھُنہٕ ژھٕنُن کینٛہہ۔ بیٚیہِ چھِ آملہٕ جوٗس اَنُن، تِم چھِ ترٛیٚیہِ لَٹہِ دۄہَس چیٚنۍ 2-2 چمچہٕ۔ ویٖورو منٛزٕ ییٚمِس تہِ اَمہِ قٕسمٕچ پرٛابلِم آسہِ، سُہ ہیٚکہِ یہِ نُسخہٕ آزمٲیِتھ۔ اللہ تعالیٰ بخشنو سارنٕے شفا۔ شاداب مُشتاق صاحبہ چھِ کۄپوارِ پٮ۪ٹھٕ۔ شاداب جی، تُہٕنٛز فرمٲیش کرو انشاء اللہ رحمان پوٗرٕ یِنہٕ والٮ۪ن دۄہَن منٛز۔ مہک جان، تُہٕنٛز کومٮ۪نٛٹ پٔرِتھ ووت مےٚ أچھو کِنٮ۪تھ اوٚش۔ اللہ تعالیٰ کٔرنو تۄہہِ پَنُن سایہِ۔ ییٚمِس نہٕ کٕہٕنۍ چھُنہ آسان، تٔمِس چھُ اللہ تعالیٰ آسان پانَے مہربان۔ وۄنۍ اگر میون مٲنۍہو تہٕ ییٖہو دۄنوَے بیٚنہِ مےٚ منٛگ تہٕ مےٚ گژھِ ہا سٮ۪ٹھاہ خوشی۔ تہٕ بیٚیہِ وَنہٕ بہٕ تۄہہِ یہِ کَتھ کہِ اللہ تعالیٰ چھُ پنٛنٮ۪ن ٹاٹھٮ۪ن بنٛدَن وٕلٹہٕ آزمٲیش تہِ ترٛاوان زِندگی منٛز۔ تہٕ اللہ تعالیٰ سٕے گژھِ پُشراوُن، خۄش گژھِ روزُن، ہر حالَس منٛز گژھِ اللہ تعالیٰ سُنٛد شُکُر کَرُن۔ اللہ تعالیٰ چھُ بنٛدَس بار ترٛاوان تہِ، پَتہٕ چھُس تُلان تہِ۔ ہر حالَس منٛز گژھِ اللہ تعالیٰ سُنٛد شُکُر روزُن کَران تہٕ تٔسۍ پُشرو پان، سُے دی تار۔ ملک صاحبہ، تۄہہِ چھِ کھۄرَن جلن آسان، تُہُنٛد گژھِ تَلہٕ پَتٮ۪ن آمہِ تیٖلُک پھَش دیُن شامَن شامَن روزانہٕ۔ ییٚمِس تہِ بیٚیہِ یہِ پرٛابلِم آسہِ، تۄہہِ مزیٖد ویٖورو منٛز، سُہ تہِ گژھِ یِہوٚے نُسخہٕ آزماوُن۔ دِس پویِنٛٹ یوٗزَر ID پٮ۪ٹھ اوس أکۍ ویٖورَن سوال کوٚرمُت زِ بہٕ اوسُس کینٛہَن دۄہَن بٮ۪مار، وۄنۍ چھَم بٮ۪مٲلی۔ بٮ۪مار گژھنہٕ پَتہٕ چھِ اکثر یہِ پرٛابلِم گژھان۔ تُہُنٛد گژھِ تٔلِتھ اولوٗ پھٔلِس سۭتۍ بَتہٕ کھیوٚن، نَتہٕ گژھِ خۄشٕک ٹھوٗل کرناوُن، تَتھ سۭتۍ گژھِ بَتہٕ پھوٚل کھیوٚن۔ کینٛہَن دۄہَن چھُ یہِ روزان، کینٛژھا چھُ آسان یہِ دَوہَن ہُنٛد اثر تہِ، کینٛژھا چھُ آسان یہِ دادیُک اثر تہِ۔ دَوہو سۭتۍ چھُنہ میٛادَس آسان تھوڑا اثر گوٚمُت، پَتہٕ چھِ ٲس تہِ بے مَزٕ گژھان۔ تَمہِ باپَتھ گژھِ ڈوٗنۍ گوجہِ ہن تہِ کھیٚنۍ مٔنٛزی مٔنٛزی۔ اَمہِ مٔزیٖد ہیٚکِو تُہۍ اجوایِن، أدرَک تہٕ پُدنہٕ مِکس کٔرِتھ، پَتہٕ ہیٚکِو رَژھِ ہنا رَژھِ ہنا کھٮ۪تھ۔ صوفیہ مظفر صاحبہ، ہیئر فال خٲطرٕ اوس مےٚ اَکھ نُسخہٕ آلریڈی ووٚنمُت۔ یہِ سوال چھِ واریاہو ویٖورو کوٚرمُت۔ تۄہہِ سارنٕے چھَس بہٕ وَنان زِ ویٖڈیو ٲسۍتو پوٗرٕ وٕچھان تہٕ دُبارٕ مَتہٕ ٲسۍتو سوال کَران رِپیٖٹ کینٛہہ۔ تہٕ اَمہِ نُسخہٕ علاوٕ وَنہٕ بہٕ تۄہہِ یہِ کَتھ کہِ ییٚمِس مَس نیٖرِتھ چھُ ژَلان، ییٚمِس مَس سفید چھُ گژھان کَم عُمرِ منٛز، تُہۍ کھیٚتو آملہٕ۔ آملہٕ چھُ اَتھ سٮ۪ٹھٕے دَوا، اَمہِ سۭتۍ چھُ کَلَس طاقت میلان تہٕ اللہ تعالیٰ بخشنو شفا۔ صُبح پٮ۪ٹھٕ دِگر تام دیُت مےٚ اَتھ مازَس پاکھ۔ ماز چھُ بِلکُل سیٚنیومُت، اَتھ چھُ لیٚجہِ منٛزٕے ۂرسہٕ گوٚمُت۔ وۄنۍ لٲج مےٚ تٲو گَگَس تہٕ یہِ ماز ترٛاوٕ بہٕ یَتھ دیٖگچَس منٛز۔ اَتھ چھِ مےٚ دَگ دَگ دِنۍ، تایہِ منٛز ترٛاوٕ بہٕ تیٖل، اَتھ منٛز چھُ مےٚ پرٛان تَلُن تہٕ بہٕ دِمہٕ سۭتی تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ۔ عادل نظام صٲب، تۄہہِ چھِ اینٛگزایٹی، اَمہِ باپَتھ دِمہٕ بہٕ تۄہہِ یہِ مَشوَرٕ زِ گۄڈٕنٮ۪تھٕے پَزِ تۄہہِ کَوسِلِنٛگ کَرناوٕنۍ۔ ڈاکٹر صٲبَن نِش چھُو تُہۍ گژھان کَوسِلِنٛگ کَرنہِ شاید، تُہُنٛد گژھِ کٲنٛسہِ صوٗفی بُزرگَس سۭتۍ مُلاقات کَرُن، تٔمِس گژھِ پَنُن حال باوُن۔ تہٕ اِنشاء اللہ الرحمن تۄہہِ میلہِ دِلَس سکوٗن۔ بیٚیہِ گژھن نہٕ أزچہِ یِم بد خبرٕ بوزنہِ، خوفناک خبرٕ بوزنہِ، یِم وٕنکیٚن سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ یِوان کالہٕ تہٕ پَگاہ بے شُمار نِوزٕ، اَمہِ نِش گژھِ تُہُنٛد دوٗر روزُن۔ تُہُنٛد گژھِ نٮ۪ماز پَرٕنۍ، قرآن شریٖفٕچ تِلاوت کَرٕنۍ۔ وارٕ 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 اِنشاء اللہ الرحمن تۄہہِ گژھِ بِلکُل یہِ پرٛابلِم ٹھیٖک۔ سعید بھیا، قبضی باپتھ ٲسۍ مےٚ واریاہ نُسخہٕ ؤنۍمٕتۍ پٔتمٮ۪ن ویٖڈیوہَن منٛز۔ تُہۍ ٲسۍتو ویٖڈیو پوٗرٕ پٲٹھۍ وٕچھان، سوال مَتہٕ ٲسۍتو رِپیٖٹ کران کینٛہہ۔ مےٚ چھِ واریاہ نُسخہٕ ؤنۍمٕتۍ، وۄنۍ وَنہٕ بہٕ اَکھ نُسخہٕ ییٚتٮ۪تھ بیٚیہِ۔ تُہُنٛد گژھِ بٲدیان پاکوُن، سُہ گژھِ صُبحٲے تَمیُک بٲدیان قہوٕ چیوٚن، نَتہٕ گژھِ سرٛوٗنٛٹھٕے بٲدیان پھوٚل بَتَس پٮ۪ٹھٕ ژاپُن۔ نَتہٕ گژھِ بٲدیانَس سۭتۍ زیُر تہٕ اجوایِن رَلاوُن، یہِ گژھِ أکِس ڈَبہٕ ہٕنۍ منٛز تھاوُن تہٕ بَتَس پٮ۪ٹھ گژھِ اَکھ اَکھ چمچہ اَمہِ منٛز ژاپُن تہٕ قبضی گژھِ تۄہہِ دوٗر۔ ییٚمِس تہِ قبضی ہٕنٛز پرٛابلِم آسہِ، سُہ گژھِ یہِ نُسخہٕ آزماوُن تہٕ وۄنۍ گژھِ نہٕ یہِ سوال دُبارٕ یُن مےٚ کینٛہہ، تاکہِ بہٕ ہٮ۪کہٕ باقین ہٕنٛدٮ۪ن سوالَن تہِ جواب دِتھ۔ ذاکر مُنیٖب صٲب، تُہۍ چھِو وَنان ایٖزی ریسپی بَنٲیتو، ریسپی ہُنٛد ناو تہِ ؤنِو۔ ویسے چھِ چَنلہِ پٮ۪ٹھ ییٖژاہ ویٖڈیو تہٕ مےٚ چھِ یِم سارے ریسپی ایٖزی باسان۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ تہِ گوشہِ گُزار، ییٖتِس کالَس بہٕ نٔو ویٖڈیو اَپلوڈ آسہٕ کَران، تیٖتِس کالَس ٲسۍزیو تِم ویٖڈیو وٕچھان، یِم چَنلہِ پٮ۪ٹھ اَپلوڈ چھِ کٔرِتھ، خصوٗصاً لیڈیٖز۔ تہٕ مازٕے تہٕ گاڈَے یٲتۍ گژھن نہٕ وٕچھِنۍ، باقٕے یِم سبزی ہٕنٛز ریسپی تہِ چھِ، تِم تہِ گژھن وٕچھنہِ۔ تہٕ سبزی اگر جان پٲٹھۍ رَننہٕ یِن، یِمَن تہِ چھُ پَنُن اَکھ الگ ٹیسٹ، الگ لطف یِوان۔ بیٚیہِ چھِ سبزی صحت خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ وانی صٲب، بیڈ برٛتھ باپتھ چھِ سٮ۪ٹھٕے بہتریٖن یہِ نُسخہٕ۔ ییٚمِس تہِ یہِ پرٛابلِم آسہِ، سُہ گژھِ زِرِ پھوٚل ژاپُن یا پُدنہٕ رَس ژاپُن، نَتہٕ گژھِ زیُر، پُدنہٕ تہٕ أدرَکھ اِکوَٹَے کٔرِتھ ژاپُن رَژھا رَژھا، تہٕ اللہ تعالیٰ کَرِ تۄہہِ یہِ پرٛابلِم سالُو۔ وانٹہٕ پورہ پٮ۪ٹھٕ شبروزہ جی، ناوپورہ سرینگرٕ پٮ۪ٹھٕ مہک جان، اوٗڈی بونیار پٮ۪ٹھٕ رۄخسانہ جی۔ میانہِ ریسپی پسنٛد یِنہٕ باپتھ چھَس بہٕ تُہُنٛد تہہِ دِل شُکریہ ادا کران۔ یَپٲرۍ کِنۍ آیہِ گَنٛڈٕ تہِ تیار، یِم گٔے گولڈن براوُن۔ تہٕ وۄنۍ لوٚگ مےٚ دیٖگچہِ گَگَس تہٕ اَتھ چھِ مےٚ گَسَن گَسَن دِنۍ۔ شان اوکُن صٲب، تُہُنٛد سوال چھُنہٕ مےٚ سمجھ یِوان کینٛہہ، تُہۍ کٔرۍزیو بیٚیہِ رِپیٖٹ یَتھ ویٖڈیوَس منٛز، اِنشاء اللہ الرحمن آیندٕ دِمو اَتھ تہِ جواب۔ فوزیہ بٹ صاحبہ، یوٗرِک ایسڈ باپتھ بوٗزتو تُہۍ تہِ نُسخہٕ، بیٚیہِ یِمن تہِ یہِ پرٛابلِم آسہِ، تِم تہِ کٔرۍتن یہِ نُسخہٕ استعمال۔ گوکھرو پوڈر تہٕ جِنجر پوڈر گژھِ اوٚڑ اوٚڑ چمچہٕ آبہٕ گِلاسَس أکِس منٛز ترٛاوُن، سۄکھوُشُن سۄکھوُشُن گژھِ سُہ چیوٚن۔ تہٕ بیٚیہِ گژھن پروٹیٖن وٲلۍ چیٖز کم پہمتھ کَرٕنۍ، دالہٕ والہٕ ماز گژھِ کمٕے پہمتھ کھیوٚن۔ سمر جان، اللہ تعالیٰ کٔرِن تُہٕنٛدِس بٲیِس کامیاب سارنٕے وِورن سان۔ تۄہہِ چھُ دُعا باپتھ درخواست کوٚرمُت، بہٕ چھَس سارنٕے وِورن دُعا روزان کران، سارنٕے کٔرِن اللہ تعالیٰ پنُن سایہِ، پنُن چارٕ۔ ہاوِشہ چھِ وَنان زِ ماجہِ چھُ زنٛگہِ دود، اَمہِ باپتھ ؤنۍتو کینٛژھا نُسخہٕ۔ ہاوِشہ جان، ہینٛگ اَکھ چمچہٕ تہٕ کھوٗپرٕ تیٖل اَکھ چمچہٕ گژھِ پانہٕ ؤنۍ مِکٕس کَرُن، سُہ گژھِ أمِس اَتھ زنٛگہِ اَتٮ۪تھ مَتھُن، تھوڑا گژھٮ۪س مٲلِش ہِش کَرٕنۍ تَمہِ سۭتۍ۔ ہینٛگ بَنہِ تۄہہِ آیُرویدِک دُکان پٮ۪ٹھٕ، ہینٛگ چھُ اَکھ مصالہٕ۔ باقین وِورن منٛز تہِ اگر کٲنٛسہِ یہِ پرٛابلِم آسہِ، تِم تہِ ہٮ۪کَن یہِ نُسخہٕ استعمال کٔرِتھ۔ یَپٲرۍ چھَس بہٕ لگاتار مازَس گَس گَس نہٕ دِوان تہٕ بیٚیہِ چھَسَس رَس قطرٕ ہنا قطرٕ ہنا تہِ ترٛاوان۔ چوٗنٛکہِ ماز اوس واریاہ زیادٕ سیٚنیومُت تہٕ اَتھ گوٚو برابر ۂرسہٕ، تہٕ اس لیے تُل مےٚ وۄنۍ ہُہ ژھۄٹہٕ تھوٚد۔ تہٕ مےٚ دوٚپ، یورٕ ما واتہِ اوٚکژٲرِس تہِ زیادٕ پرٛٮ۪س۔ تہٕ وۄنۍ دِژ مےٚ اَتھ چونٛچہِ سۭتی کھَلَن، چونٛچہِ سۭتی دِمہٕ بہٕ اَتھ گَس گَس۔ فی الحال ترٛوو مےٚ اَتھ یُس یہِ توٚمُل اوس مےٚ پیٖسِتھ تھوٚومُت، کٲشُر توٚمُل، یہِ ترٛوو مےٚ اَتھ منٛز۔ تہٕ اَتھ دِمہٕ بہٕ کھَلَن کھَلَن۔ برٛونٛہہ کُن وٕچھتو تُہۍ مٔزیٖد کیٛاہ ترٛاوٕ بہٕ اَتھ۔ اَکھ کَتھ کَرٕ بہٕ تۄہہِ سۭتۍ ییٚتٮ۪تھ شِیر، برابر آسَن مےٚ اَتھ زِنِس شےٚ ترٛکھ زٲلۍمٕتۍ اَتھ ۂرسَس۔ چوٗنٛکہِ یہِ چھِ ۂرسہٕ بَناونُک ٹرٛیڈِشنَل طریٖقہٕ، اس لیے بَنوو مےٚ بالکل زِنسٕے پٮ۪ٹھ۔ تہٕ ویسے چھِ ۂرسہٕ وٲلۍ ٲسۍمٕتۍ رٲتۍ راتَس تھاوان اَتھ مَچہِ زیُن لٲگِتھ، ۂرسہٕ مَچہِ، تہٕ صُبحَس تام چھِ تَتھ پاکھ اوسمُت لَگان۔ مےٚ تہِ کٔر نہٕ کانٛہہ تہِ کٔمی، مےٚ دیُت سُہ پٮ۪ٹھٕ دِگر تام یَتھ سٮ۪ٹھاہ پاکھ۔ تُہۍ اگر ۂرسہٕ بَنٲیِو، تُہۍ ہیٚکِو پرٛٮ۪شَر کُکرَس منٛز تہِ بَنٲیِتھ۔ تہٕ ہَنا چھِ تَتھ سیٖٹی 10-20 دِنہِ، تِکیٛازِ ماز گژھِ پوٗرٕ سیٚنُن، اَتھ گژھن نہٕ پَتہٕ لَمَس روزٕنۍ کینٛہہ۔ بیٚیہِ ییٚلہِ ماز پوٗرٕ پٲٹھۍ سیٚنیومُت آسہِ، واریاہ زیادٕ، پَتہٕ چھُ اَتھ گَس دِنَس دوران آسٲیِش گژھان، اَتھ چھُنہٕ پَتہٕ زیادٕ تیوٗتاہ گَس پٮ۪وان دیُن۔ اَکثر چھِ لیڈیٖز وَنان زِ ۂرسہٕ بَناوُن چھُ بَڑٕ مُشکِل۔ مےٚ چھُنہٕ ۂرسہٕ بَناوُن مُشکِل لَگان، البتہ یہِ چھُ واریاہ ٹایم کھٮ۪وان تہٕ نَتہٕ چھُنہٕ یہِ تیوٗتاہ مُشکِل کینٛہہ۔ گاڈٕ رَننَس منٛز تہِ چھِ اَسہِ واریاہ محنت پٮ۪وان۔ یَپٲرۍ کِنۍ چھَس بہٕ یَتھ چونٛچہِ سۭتۍ گَسَن گَسَن تہِ دِوان تہٕ رَس قطرٕ ہن قطرٕ ہن تہِ چھَس اَتھ بہٕ ترٛاوان۔ منٛزٕے وٕچھ مےٚ اَتھ نوٗن تہِ، نوٗنہٕ پیٖنٛتہِ ہنا اَکھ تہِ ترٛٲو مےٚ اَتھ بیٚیہِ أتھۍ رَسٕے منٛز رَلٲوِتھ۔ یَپٲرۍ چھِ فلاح جانَن لیوٗکھمُت زِ دھیمی آواز میں بات کرنے سے سکون ملتا ہے۔ شکریہ شائستگی سے بات کرنے کا۔ محترمہ، تَوَے چھُ یہِ عبادتَس منٛز یِوان۔ کٲنٛسہِ سۭتۍ اَسوٕنہِ ہَنجہِ کَتھ کَرٕنۍ یا شائستگی سۭتۍ کَتھ کَرٕنۍ چھِ بالکل عبادتَس منٛز یِوان۔ میٖر اعجاز صٲب، ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز کٔرۍزیو تُہۍ پَنُن سوال آز رِپیٖٹ، تہٕ مےٚ ؤنۍزیو زِ أچھ چھا تۄہہِ داغ نیٚبٕرۍ کِنۍ کِنہٕ أنٛدٕرۍ کِنۍ أمِس پیشَنٹَس، ییٚمہِ سٕنٛدِ باپَتھ تۄہہِ سوال چھُ کوٚرمُت۔ یَتھ بٲتلہِ منٛز چھُ مےٚ یہِ فرٛایڈ پرٛان، اَمہِ منٛز ترٛوو مےٚ اَتھ پرٛان چمچہٕ اَکھ۔ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَتھ بیٚیہِ کینٛہہ چیٖز ترٛاوٕنۍ، تُہۍ روٗزِو برٛونٛہہ کُن ریسِپی تہِ وٕچھان تہٕ سوالَن ہٕنٛدۍ روٗزِو جواب تہِ بوزان۔ یوٗزَر ID پٮ۪ٹھ چھُ اَکھ ویٖوَر وَنان زِ ویٹ کِس بارَس منٛز اوس اَسہِ سوال کوٚرمُت۔ جِناب، پٔتمٮ۪ن ویٖڈیوَن منٛز ووٚن مےٚ ویٹ کِس بارَس منٛز تیٖتیٛاہ نُسخہٕ، اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ وۄنۍ یہِ کَتھ۔ میٛانہِ چَنلہِ پٮ۪ٹھ چھِ کینٛہہ ویٖڈیو اَمہِ باپَتھ خصوٗصاً مےٚ بَنایمَژٕ۔ أکِس منٛز چھِ مِکسٕڈ سبزی تہٕ بیٚکِس منٛز چھُ مےٚ ہٮ۪لدی لنٛچ تۄہہِ سۭتۍ شِیَر کوٚرمُت۔ تِم زٕ ویٖڈیو وٕچھتو تہٕ بیٚیہِ وٕچھتو ویٖڈیو پوٗرٕ، تاکہِ تۄہہِ ہیٚکہِ پنٛنہِ سوالُک جواب وٲتِتھ۔ گۄڈٕ وَنو ریسِپی مُتعلِق۔ یَتھ تیٖلَس منٛز مےٚ گَنٛڈٕ اوس فرٛاے کوٚرمُت، اَمہِ تیٖلہٕ منٛز چھَس بہٕ اَتھ کاشوا کاشوا ترٛاوان تہٕ اَتھ چھَس بہٕ کھلنا کھلنا دِوان۔ یوٗزَر ID پٮ۪ٹھ چھِ سوال آمُت زِ وایِٹ ہیڈٕس چھِ، اَمہِ باپَتھ ؤنۍتو نُسخہٕ۔ جِناب، تۄہہِ چھِ سبٕز دانہِ ؤلۍ ہُنٛد رَس، ہلدی پوڈَر تہٕ لیمب جوٗس رَلاوُن تھوڑا تھوڑا، پَتہٕ چھُ سُہ یِمَن دانَن پٮ۪ٹھ مَتھُن بٕتھِس۔ اِنشاء اللہ رحمان بخش تۄہہِ اللہ تعالیٰ شفا، آزمٲیتو یہِ نُسخہٕ۔ بیٚیہِ تہِ ییٚمِس یہِ پرٛابلِم آسہِ، سُہ تہِ ہیٚکہِ یہِ نُسخہٕ آزمٲیِتھ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار۔ اگر تۄہہِ میٛٲنۍ ویٖڈیو ٹارِ آسہِ کھَسان، تہٕ پنٛنٮ۪ن باقیَن سٲتھیَن سۭتۍ تہِ ٲسۍزیو شِیَر کَران۔ کومٮ۪نٛٹ ٲسۍزیو لیکھان، پَنُن ناو تہٕ پنٛنہِ علاقُک ناو ٲسۍزیو لیکھان، پَنُن سوال ٲسۍزیو کَران۔ یِمو ویٖورو نہٕ وٕنیُک تام چَنَل سَبسکرایب چھِ کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تِمَن تانٮ۪تھ بَر وقت۔ یَپٲرۍ کِنۍ چھَس بہٕ ۂرسَس چونٛچہِ سۭتۍ وۄنۍ گَس گَس دِوان تہٕ وۄنۍ چھُ مےٚ اَتھ فرٛایڈ گَنٛڈٕ تہِ ترٛاوُن۔ تُہنٛدٮ۪ن سوالَن جواب دِنہٕ مۄکھٕ چھِ مےٚ پٮ۪وان ویٖڈیو ہنا لینٛگتھی کَرٕنۍ، تہٕ بہٕ چھَس یَژھان زِ پرٛٮ۪تھ کٲنٛسہِ گوٚژھ سوالُک جواب تہِ میلُن۔ ریسِپی وٕچھنَس سۭتۍ سۭتۍ گوٚژھوٕ تۄہہِ کینٛہہ میٛانہِ سۭتۍ فٲیدٕ واتُن۔ یِمَن ویٖورَن ہٕنٛدِس سوالَس بہٕ یَتھ ویٖڈیوَس منٛز جواب ہٮ۪کہٕ نہٕ دِتھ، تِم کَرَن پَنُن سوال ییٚمہِ ویٖڈیو کِس کومٮ۪نٛٹ باکسَس منٛز رِپیٖٹ، تہٕ تِمَن میلہِ اِنشاء اللہ رحمان آیِندٕ ویٖڈیوَس منٛز جواب۔ یَپٲرۍ چھِ مےٚ واریاہو ویٖورو سلام لیٖچھمٕژ۔ وعلیکُم سلام چھَس بہٕ یِمَن سارنٕے کَران تہٕ دُعاہُک یِمو درخواست چھُ کوٚرمُت، تِمَن سارنٕے تھٲیِن اللہ تعالیٰ خۄش تہٕ خۄشحال، پرٛٮ۪تھ کانٛہہ نیک مُراد کٔرِنَکھ پوٗرٕ تمام ویٖورَن سان۔ یَپٲرۍ کِنٮ۪تھ ہیوٚتُن ۂرسہٕ تہِ تیار یُن۔ کوٗشِش کَرٕ بہٕ ویٖورَن ہُنٛد ناو تہِ ہٮ۪نَس۔ ییٚچھِ بیٛارِ پٮ۪ٹھٕ بِلقیٖس جی، بَک صاحب، بٹ الیاس، نوریٖن نذیٖر، وانی جاوید، محب محب، رُقیہ رمضان، میٖر شاکر، ممتازہ بیگم، ماہی، ذاکر منیب، بلقیس حامدہ، ہاشو رانی، اعجاز میٖر، نصرت جان، فردوس احمد، نوریٖن نذیٖر، میٖر شاکر، دُہا جان، نازیہ جان، عفا مالی، تبسم اختر، عشا ملک، یاسمیٖن شاہ، سمروٗدہ گاندربل پٮ۪ٹھٕ، سلفی میٖر، معروفہ اختر، مدثر یاسر، بشیٖر بٹ، فاضلہ جان، بٹ روہن، تبسم جان، شیخ ماہی، بسما۔ تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کران، یِہُنٛد مےٚ ناو ہیوٚت، یِہُنٛد نہٕ مےٚ ناو ہیوٚک ہٮ۪تھ کِہیٖنۍ۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ شیرو وۄنۍ یہِ ۂرسہٕ یَتھ بانَس منٛز، تاکہِ تۄہہِ سۭتۍ کَرو شِیَر، تُہۍ تہِ وٕچھِو ۂرسہٕ کیُتھ چھُ گوٚمُت۔ ۂرسہٕ کھٮ۪مو أسۍ پانسٕے، البتہ ویٖڈیو واتہِ تۄہہِ تام۔ مےٚ چھِ وۄمید تۄہہِ کھسہِ یہِ ویٖڈیو ٹارِ، تہٕ ۂرسہٕ چھُ زبردست مَزٕدار گوٚمُت۔ پوٗرٕ اَکھ دۄہ لوٚگ مےٚ اَتھ ۂرسَس رَنان رَنان، تہٕ وٕنکٮ۪ن چھَس بہٕ بِجلی گاشَس منٛز یہِ ۂرسہٕ شیران، تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ تھوڑا سا یہِ پرٛان تہِ پٮ۪ٹھٕ، تہٕ اِنشاء اللہ رحمان کھٮ۪مو أسۍ یہِ صُبحَس۔ صُبحَس ترٛاوو اَتھ بیٚیہِ تِلہٕ بَگار ہنا پٮ۪ٹھٕ، تہٕ وٕشنٲیِتھ کھٮ۪مو۔ تُہۍ تہِ بَنٲیزیو ۂرسہٕ تہٕ پنٛنہِ فیملی سۭتۍ تُلزیو ۂرسُک لطف۔ اِنشاء اللہ رحمان یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔